اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، سٔتمہِ جمٲژ ہٕنٛدۍ طٲلب علم کَرَن پَنٕنۍ کشمیٖری کِتاب، پیج نمبر چھُ 61، لیسن نمبر چھُ 9، موضوع چھُ شاہ ہمدان رحمۃ اللہ علیہ۔ حضرت شاہ ہمدان رحمۃ اللہ علیہ صٲبَس اوس ناو سید علی رحمۃ اللہ علیہ۔ تِم ٲسۍ 1314 عیسویَس منٛز ایران کِس شہر ہمدانَس منٛز زامٕتۍ۔ باب صٲبَس اوسُکھ ناو سید شہاب الدین رحمۃ اللہ علیہ تہٕ والدَس فاطمہ۔ تِم ٲسۍ سٮ۪ٹھاہ لۄکچہِ وٲنٛسہِ منٛز قرآنِ مجیٖد حفظ کوٚرمُت۔ پنٛنِس مامہٕ جانَس، ییٚمِس حضرت سید علاؤالدین سمانی رحمۃ اللہ علیہ ناو اوس، نِش کٔرٕکھ روحٲنی تعلیٖم حٲصِل۔ اسلٲمی علوم حٲصِل کرنہٕ پتہٕ کوٚر تِمو واریاہن مُلکن ہُنٛد سفر، یِتھ پٲٹھۍ اکھ تھدِ پایہِ کُن عالمن تہٕ روحٲنی بُزرگن نِش پرناونُک موقعہٕ۔ ترٛٮ۪ن زیٹھٮ۪ن سفرن دوران کوٚر تِمو 1400 بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات۔ یِتھ پٲٹھۍ کوٚر حضرت شاہ ہمدان صٲبن رحمۃ اللہ علیہن روحٲنی کمال حٲصِل۔ تِہُنٛد مرتبہٕ چھُ یوٗتاہ تھوٚد زِ تِمن آے امیر کبیر علی ثانی، قطب الزمان تہٕ شیخ الاسلام ہیوٗ شانہٕ بٔڑۍ لقب دِنہٕ۔ وٕچھ سا گوٚبریو، یہِ کیٛاہ چھِ وَنان؟ دَپان شاہ ہمدان صٲب رحمۃ اللہ علیہ، یہِ ہسا اوس ایرانُک۔ کیٛاہ اوس؟ ایرانُک۔ یُس یہِ ہمدان چھُ، یہِ چھُ ایرانَس منٛز اکھ شہر اکھ، تَتھ چھُ ناو ہمدان۔ کیٛاہ چھُ ناو؟ ہمدانَس۔ تَوَے چھِ أمِس لیکھِتھ شاہ ہمدان۔ حضرت شاہ ہمدان رحمۃ اللہ علیہ صٲبَس اوس ناو سید علی رحمۃ اللہ علیہ۔ دَپان شاہ ہمدان صٲبَس اوس ناو سید علی رحمۃ اللہ علیہ۔ تِم چھِ زامٕتۍ 1314 عیسویَس منٛز ایران کِس شہر ہمدانَس منٛز زامٕتۍ۔ تَتہِ اوس، ایرانَس منٛز چھِ اَکھ جاے، تَتھ شہر، تَتھ چھِ وَنان ہمدانَس۔ تٔتی اوس یہِ زامُت شاہ ہمدان صٲب۔ باب صٲبَس اوسُکھ ناو شہاب الدین تہٕ والدَس، أمۍ سٕنٛزِ ماجہِ اوس ناو فاطمہ۔ تِم ٲسۍ سٮ۪ٹھاہ لۄکچہِ وٲنٛسہِ منٛز قرآنِ مجیٖد حفظ کوٚرمُت۔ یِم ٲسۍ قرآنِ مجیٖد لۄکچہِ وٲنٛسہِ منٛز کوٚرمُت حفظ پنٛنِس مامہٕ جانَس نِش۔ یِمَن اوس مامہٕ جان پَنُن، تٔمِس اوس ناو سید علاؤالدین سمانی رحمۃ اللہ علیہ، اوس نِش کرنُک روحٲنی تعلیٖم حٲصِل۔ یِمو کٔر تٔمۍ سٕے نِش روحٲنی تعلیٖم حٲصِل۔ تہٕ اسلٲمی علوم حٲصِل کرنہٕ پتہٕ، ییٚلہِ یِمو اسلٲمی تعلیٖم حٲصِل کٔر، اَمہِ پتہٕ کوٚر تِمو واریاہن مُلکن ہُنٛد سفر۔ دَپان، یِمو کوٚرُکھ واریاہن مُلکن ہُنٛد سفر، کیٛازِکہِ ییٚلہِ یِمو پنٛنِس مامہٕ جانَس نِش تعلیٖم حٲصِل کٔر، یِتھ پٲٹھۍ اَکہِ تھدِ پایہِ کُنہِ عٲلمن تہٕ روحٲنی بُزرگن نِش فیض پرناونُک موقعہٕ۔ دَپان، یِمو کوٚرُکھ، یِم تھدِ پایہِ بُزرگ ٲسۍ، روحٲنی، مطلب، عٲلِم ٲسۍ، یِم واریاہ نیک ٲسۍ رۄب سٕنٛدۍ، تِمو نِش تہِ کوٚر پتہٕ یِمو اکھ موقعہٕ ہیٚچھُکھ۔ ترٛٮ۪ن زیٹھٮ۪ن سفرن دوران کوٚر تِمو 1400 بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات۔ دَپان، یِمو کٔرِکھ واریاہ، ترٛےٚ سفر کٔرۍ یِمو زیٖٹھۍ، یَتھ منٛز یِمو نیٚبرِمٮ۪ن مُلکن گٔے کہِ 1400 بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات۔ 1400 بُزرگ ٲسۍ تِم، یِم أمۍ سٕنٛدۍ پٲٹھۍ روحٲنی بُزرگ ٲسۍ، یِم دیٖندار ٲسۍ، یِم رۄب سٕنٛدۍ نیک اِنسان بُزرگ ٲسۍ۔ تہٕ تِمنٕے سۭتۍ کوٚرُکھ یِمو مُلاقات، ییٚتہِ نَس یِمو واریاہ ہیوٚچھ۔ یِتھ پٲٹھۍ کوٚر حضرت شاہ ہمدان صٲبن رحمۃ اللہ علیہ، یِتھَے کٔنۍ چھُ کوٚرمُت حضرت شاہ ہمدان صٲبن رحمۃ اللہ علیہ روحٲنی کمال حٲصِل۔ یِتھَے کٔنۍ کوٚر أمۍ پَتہٕ روحٲنی کمال حٲصِل۔ وٕچھ سا گوٚبریو، روحٲنی کمال چھِ أسۍ وَنان، مطلب، کانٛہہ چھُ آسان تیُتھ، یہِ چھِ وَنان أسۍ کٲشِر پٲٹھۍ، آدم بستن منٛز چھِ سیٖر، مگر تِم لوٗکھ چھِ دُنیاہَس منٛز، یِم لوٗکھ رۄب سٕنٛدۍ نیک آسَن، یِم نہٕ خاص اَتھِ چھِ یِوان کِہیٖنۍ۔ تِم چھِ نِماز پَران، قرآن شریٖف پَران، رۄب سٕنٛز عبادت کَران، تِم کَران غریٖب غُرباتَن تہِ مدد، مگر تِم ہاوَن نہٕ دِکھاوٕ موٗجوٗب کِہیٖنۍ۔ تِتھۍ چھِ آسان لُکھ، یِم رۄب سٕنٛزٕے کٲم چھِ آسان کَران، تِمَن چھِنہٕ آسان، ٹوٹَل چھِنہٕ آسان تِم ییٚمہِ دُنیاہُک تَمنا، تِم چھِ آسان رۄب سُنٛدُے تِمَن، تِم چھِ دَپان، نہ، أسۍ چھِ رۄب سٕنٛزِ وَتہِ منٛز درٛامٕتۍ، اَسہِ گژھِ یہِ حٲصِل گژھُن۔ تہٕ تِہُنٛد مرتبہٕ چھُ یوٗتاہ تھوٚد، دَپان، یِہُنٛد مرتبہٕ اوس یوٗتاہ تھوٚد زِ تِم آے امیٖرِ کبیٖر ثانی، یِمَن آو لقب دِنہٕ امیٖرِ کبیٖر تہِ، قطب الزمان تہِ، شیخ الاسلام ہیوٗ شان بٔڑۍ لقب دِنہٕ۔ ییٚلہِ یہِ واریاہ اوس، یہِ واریاہ، شاہ ہمدان صٲب اوس واریاہ نیک، أمِس آیہِ لقب دِنہٕ امیٖرِ کبیٖر علی ثانی۔ یہِ ہسا چھُ شہرس منٛز وٕچھمُت، امیٖرِ کبیٖر خانیارس برٛونٛہہ کَنہِ چھِ أمۍ سٕنٛز زیارت شریٖف، تہٕ تَتھ چھِ وَنان امیٖرِ کبیٖر علی ثانی۔ تہٕ تَتہِ نَس چھِ أمۍ سٕنٛز زیارت شریٖف۔ قطب الزمان تہِ آو أمِس یہِ دِنہٕ تہٕ شیخ الاسلام ہیوٗ شان بٔڑۍ لقب دِنہٕ۔ جِگرو، تۄہہِ سَمجھَس منٛز آمُت؟ اِنشاء اللہ باقٕے گوٚو صُبحَس پَرُن۔ بِہِو رۄبَس حوالہٕ۔